یہاں تو بات سمجھ میں نہیں آتی ہے۔ ساینس ٹیچر چھُ ژےٚ، بٹ آپ پڑھتے ہو۔ پرن وول چھُ مسلمان، ہُمہِ جماعتُک، ییٚمہِ جماعت، وہاں آپ کبھی مسلک اور مذہب کی بات نہیں کرتے ہو۔ ییٚمہِ ساتہٕ قرآن پرن وول یی ژےٚ، ہے، یہِ چھُنا ہُمہِ جماعتُک، کَمہِ جماعتُک؟ سِکھ تہِ چھُنہٕ کینٛہہ، بٹہٕ تہِ چھُنہٕ کینٛہہ، پنڈت بھی نہیں، یہود بھی نہیں، نصارہ بھی نہیں۔ ہاں، آسٮ۪س غلطی دۄہ، تِم کرہوس معاف۔ مگر قرآن پر۔ عرض، ییٚمِس یہِ مسلک، تٔمِس پنُن مسلک مبارک۔ ییٚتہِ زن چیوٚو کٲنٛسہِ مسلک وٲلۍ شراب، یہِ چیوٚوا تٔمی ہوت کِنہٕ یہِ چیوٚو پوٗرٕ اُمتن؟ یہِ چیوٚو پوٗرٕ اُمتن۔ سانہِ کورِ ہُنٛد، کٲنٛسہِ کورِ ہُنٛد عزت آو نیٖلام کرنہٕ، یہِ گوٚو تٔمۍ سُنٛد عزت، یہِ گوٚو پوٗرٕ اُمت چٮ۪ن کورٮ۪ن ہُنٛد عزت نیٖلام۔ ہاں؟ سمجھ چھا یِوان؟ پگاہ واتِو تۄہہِ یورٕ، ییٚتہِ چھُوا چیٚنٛج چھُوا تۄہہِ؟ کاپریٹ دُکان حظ ییٚتہِ توٚمُل بٲگران۔ کِنہٕ گٔے چھُٹی؟ چھا؟ پٔرِو الحمدللہ رب۔ یُس تَتہِ مُنُش چھُ، سُہ چھا مُسلمان کِنہٕ غٲر مُسلِم؟ مُسلمان۔ ہاں، شُپینُک، ہے، توتہِ نہ ژوٚل مےٚ کینٛہہ نیٖرِتھ، گڑبڑ گژھِ۔ تہٕ چلو، الحمدللہ۔ مسلہٕ پگاہ زن آو اوٚتھن تۄہہِ ایز مُنُش ترٛالہٕ پٮ۪ٹھ سِکھ کمیونٹی ہُنٛد کانٛہہ۔ تُہۍ رٔٹِوا چیٚنٛج کِنہٕ نہٕ؟ پوٚز ؤنِو۔ کٲشُر چھُ رٹن وول، دِنہٕ وول چھُنہٕ یہِ، رٔٹِو تُہۍ ضروٗری۔ وۄنۍ زن آسہِ گرس منٛز کانٛہہ سمجھدارا تیُتھا، سُہ دپہِ، ہے، اتے چھُ سِکھ بٲگراوان، بہٕ رٹہٕ نہٕ۔ أمِس ونہِ نا لُکھ، یہِ چھُ چالاک کِنہٕ پاگل؟ کیٛاہ وننس؟ وننس نہٕ سٲری۔ ییٚمہِ ساتہٕ اتھ کاپریٹس پٮ۪ٹھ ساروی تۄہہِ اتفاق چھُ، تُہۍ چھِو سِکھ سُنٛد برونٛٹھ کنہِ آسُن برداشت۔ مسجد منٛز کیٛاہ چھِو تُہۍ دپان، ہُہ امام گوٚو ہُہ تہٕ یہِ امام گوٚو؟ یا ییٚتہِ چھِ چیٚنٛدۍ بٲگراوان وبالقرآنی، ییٚتہِ چھَنہٕ چیٚنٛدۍ یِوان بٲگراونہٕ۔ یہاں پھر لڑائی کیوں ہوتی ہے؟ مطلب، یہ بات ہمیں سمجھ میں کیوں نہیں؟ اَتہِ چھِ لُکھ کُنہِ ساتہٕ دَپان، ہے، مولوی چھِ لڑان۔ قسم بخدا، کُنہِ مسلکُک عالم چھُنہٕ اُمتس لڑاوان۔ لوگ چاہتے ہیں کہ علماء آپس میں ٹکرائے، اَسہِ لگہِ ہا مزٕ۔ کٔمِس آسہِ پنُن ٲخرت برباد کرُن؟ بہٕ آس وٕنکیٚس 70-60 کِلوٗمیٖٹر کَڑنہِ، مےٚ چھا پنُن ٲخرت برباد کرُن؟ ہاں، مےٚ ترٛٲیِو تُہۍ رۄپیہِ لچھا چندس کینٛہہ کہِ بہٕ ژھٕنہٕ پنُن ٲخرت برباد۔ کیوں میں کروں؟ ییٚلہِ کاپریٹ دُکانس پٮ۪ٹھ أسۍ سِکس سۭتۍ ہٮ۪کو اتھٕ واس کٔرِتھ، مسجد منٛز تہِ چھُنہٕ یہِ مُسلمان اتھ قٲبِل، أمِس پٔتۍ کِنۍ ہٮ۪کہٕ نہٕ بہٕ نماز پٔرِتھ۔ ہُمن 5 کِلوَن چھُ عزت تہٕ احترام، رۄب سٕنٛدِس کلامس چھُنہٕ عزت و احترام۔ یہاں تو بات سمجھ میں نہیں آتی ہے۔ ساینس ٹیچر چھُ ژےٚ، بٹ آپ پڑھتے ہو۔ پرن وول چھُ مسلمان، ہُمہِ جماعتُک، ییٚمہِ جماعت، وہاں آپ کبھی مسلک اور مذہب کی بات نہیں کرتے ہو۔ ییٚمہِ ساتہٕ قرآن پرن وول یی ژےٚ، ہے، یہِ چھُنا ہُمہِ جماعتُک، کَمہِ جماعتُک؟ سِکھ تہِ چھُنہٕ کینٛہہ، بٹہٕ تہِ چھُنہٕ کینٛہہ، پنڈت بھی نہیں، یہود بھی نہیں، نصارہ بھی نہیں۔ ہاں، آسٮ۪س غلطی دۄہ، تِم کرہوس معاف۔ مگر قرآن پڑھ۔ یہاں بات سمجھ میں نہیں آتی، ہم کس راہ پہ جا رہے ہیں۔ یہ غیروں کی محنت ہے، قومس تہٕ علماءن درمیان گژھِ نہٕ رشتہٕ روزُن، کیازِ یِمے علماء چھِ قومس بیدار کران۔ ییٚلہِ مول پننِس بچس برونٛٹھ کنہِ بے بس گوٚو، یہِ چھُنہٕ شراب ترٛاوان، یِمے علماء چھِ رٲژ سٕنٛزِ تنہٲیی منٛز ونان، ودٕ ودٕ چھِس کران، زارٕ پار چھِس کران شراب ترٛاو۔ أمِس چھُنہٕ مول یِہِنٛدِ خٲطرٕ دعا کران۔ اس کے لیے راتوں کی تنہائیوں میں ہم جیسے لوگ رونے والے ہیں۔ یہ عالم کِتھ کٔنۍ بنہِ قومُک دشمن؟ کیسے ہو سکتا ہے؟ امے خدا را چھُسو بہٕ عرض کران، پنُن قوم بچٲیِو، پنُن معاشرٕ بچٲیِو۔ اسہِ حظ چھِ ہتہٕ بٔدۍ اختلاف، مگر أسۍ چھِ وقتہٕ وِزِ تِم اختلاف معاف کران، مگر تمام اختلاف چھِ اَسہِ کتہِ یاد پٮ۪وان؟ مسجد پاکس منٛز۔ اتھ فرموو رسول رحمت علیہ الصلوۃ، اکھ وقت واتہِ میٲنِس امتس، مسجد آسن عالیشان تعمیٖر، مگر عبادتہٕ نِش آسن بیٚیہِ ہدایتہٕ نِش خٲلی۔ آج وہی دور چل رہا ہے۔ بہٕ چھُسو درخواست کران، أکِس بیٚیِس پٮ۪ٹھ کٔرِو درگُزر گٔژھِو۔ سکوٗلی محنت چھِ بہتر، اَتہِ چھُ دُنیا تہِ گژھِ اَسہِ روزُن، مُسلمان گژھِ اقتصٲدی، فاینانشلی گژھِ بڑٕ مضبوٗط آسُن، یہِ گژھِ نہٕ بیچھنس آسُن، مگر دیٖنس منٛز گژھِ نہٕ یہِ غریٖب آسُن، دیٖنس منٛز تہِ گژھِ یہِ کیٛاہ آسُن؟